اگر جسم ہاونٕے محبت چھِ، تتھ محبتس گژھِ کفن ولُن تہٕ سُہ گژھِ زندے دفن کرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خصوصاً چھُس بہٕ بیٚنٮ۪ن گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، ویڈیو وٕچھزیو ضروٗر اینڈس تام، کیازِ کہِ یہِ چھِ بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ اکھ نصیحت۔ توے پیوٚو مےٚ اتھ پٮ۪ٹھ ویڈیو بناوُن ضروٗری۔ بیٚیہِ چھُس تِمن نوجوانن گُزٲرِش کران، روزِ محشرس منٛز چھُ پروردگارس جواب دیُن، أکِس أکِس ذرس چھُ حساب دیُن۔ یُس نوجوان رات کِس انہِ گٔٹِس منٛز دارٮ۪ن پردٕ تھٲیِتھ، دروازس چُٹھکِنۍ تھٲیِتھ، اتھ انہِ گٔٹِس منٛز کٲنٛسہِ ہٕنٛزِ بیٚنہِ سۭتۍ چھُ آسان ویڈیو کالہِ پٮ۪ٹھ کتھ کران، یا ٹیکسٹ میسیج چھُ آسان کران، یا کینٛہہ تہِ چھُ، کم تہِ حرکات چھُ آسان کران، امہِ پتہٕ چھُ یہِ نوجوان أمِس کورِ ونان، ییٚمِس سۭتۍ أمِس رِلیشن چھِ آسان، یہِ چھُ أمِس دپان، اگر نَے ژٕ مےٚ پنُن جسم ہاوکھ، بہٕ سمجھٕ تیٚلہِ چھُے نہٕ ژےٚ مےٚ سۭتۍ محبت کِہیٖنۍ۔ مےٚ دیٖزیو معٲفی، اگر کٲنٛسہِ میٲنۍ کتھ بُرٕ لگہِ، تمہِ خٲطرٕ چھُس بہٕ معذرت خواہ۔ تہٕ کۭژاہ بیٚنہِ چھِ یِمن مُصیٖبتن منٛز ہٮ۪نہٕ آمژٕ تہٕ أمِس بیٚنہِ سۭتۍ کیٛاہ واقعہ چھُ پیش آمُت، تمہِ موٗجوٗب پیوٚو مےٚ یہِ ویڈیو بناوُن۔ تہِ ونہٕ بہٕ تۄہہِ برونٛہہ کُنتھ، أمِس کِتھ کٔنۍ چھُ یہِ نوجوان اوسمُت پتہٕ بلیک میل کران۔ تہٕ یُس نوجوان انہِ گٔٹِس منٛز کٲنٛسہِ ہٕنٛزِ بیٚنہِ سۭتۍ ویڈیو کالہِ پٮ۪ٹھ کتھ چھِ کران، پتہٕ چھِ یِم نازیبا حرکات کران۔ امہِ پتہٕ چھُ أمِس نوجوان ونان، اگر نہٕ ژٕ مےٚ جسم پنُن ہاوکھ، بہٕ سمجھٕ تیٚلہِ چھُے نہٕ ژےٚ محبت مےٚ سۭتۍ کِہیٖنۍ۔ یہِ بیٚنہِ تہِ چھِ آسان مجبوٗر۔ امہِ پتہٕ کیٛاہ چھُ گژھان؟ امہِ پتہٕ چھُ یہِ نوجوان کران کٲم، أمۍ چھُ آسان أمِس سکریٖن ریکارڈر آن تھوٚومُت تہٕ أمۍ چھِ آسان أمۍ سٕنٛز ویڈیو کال تہِ سیو تھٲومٕژ۔ أمۍ چھِ آسان کال ریکارڈنگ تامتھ سیو تھٲومٕژ۔ اوٚتام چھِ آسان یِمن 5-6 ؤری گٔمٕتۍ رِلیشنس منٛز۔ یہِ لڑکی تہِ چھِ سونٛچان، مےٚ گٔے أمِس سۭتۍ 5-6 ؤری، أمِس مول موج گژھان مٔشتٕے، أمِس بیٚنہِ بوے گژھان مٔشتٕے، أمِس نہٕ اِہِنٛدِ عزتُک خیالٕے آسان۔ یہِ چھَنہٕ یوٗتاہ تہِ سمجھان کِہیٖنۍ، ییٚمِس مٲلِس قیامت گٔے مےٚ 25-27 ؤرِین یوٚتامَتھ واتناوان واتناوان۔ یَوٕ تہِ گوٚو سمکھیو نفر اکھ، مٔزوٗر پیش چھُ۔ دوٚپُن، أنٛدٕرۍ أنٛدٕرۍ چھِ دٲدۍ نَیہِ آمٕتۍ۔ دوٚپمَس، دٔلیٖل کیٛاہ چھِ؟ دوٚپُن، بٔچی ژٔج۔ دوٚپُن، اَمہِ پَتہٕ اوسُس نہٕ بہٕ بہران نٮ۪بر تہِ نیرنَس کِہیٖنۍ۔ کیٛاہ کَرِ اَکھ کورِ مول صبر؟ تہٕ کِتھ کٔنۍ ژالہِ سُہ یہِ دَگ تہٕ مُصیٖبت؟ أمِس کورِ مٲلِس چھِ ہمیشہِ دَپان، ژٕ تھٲیزِ کٲر تَل کُن۔ کوٗتاہ برداشت کَرِ یہِ کورِ مول؟ تہٕ یُس نوجوان کٲنٛسہِ ہٕنٛزِ بیٚنہِ نٮ۪صٕف رٲژ چھِ ویڈیو کال کران، مُمکِن چھِ بیٚکِس کمرس منٛز آسہِ أمۍ سٕنٛز بیٚنہِ تہِ کٲنٛسہِ نامحرمس سۭتۍ کتھ کران۔ گوٚمُت کیٛاہ چھُ أمِس بیٚنہِ سۭتۍ؟ أمِس چھِ ٲسمٕژ رِلیشن چلان، اَمہِ پتہٕ چھِ أمۍ سٕنٛدۍ کینٛہہ فوٹو تہٕ ویڈیو ٲسمٕتۍ أمِس لڑکس نِش۔ 2-3 ؤرین چھِ ٲسمٕژ رِلیشن چلان تہٕ اَمہِ پتہٕ چھُ یہِ لڑکہٕ ونان أمِس، ژٕ مہٕ کر مےٚ سۭتۍ کِہیٖنۍ، مگر چٲنۍ یِم کال ریکارڈنگ چھِ، چٲنۍ ویڈیو چھِ مےٚ نِش موٗجوٗد۔ اَمہِ پتہٕ چھُ أمِس بلیک میل کران، یہِ چھُ أمِس دپان، ژٕ دِ مےٚ کینٛہہ پونٛسہٕ۔ وۄنۍ 10,000، 5,000 تہِ چھِنہٕ مےٚ ییٚتٮ۪تھ کتھ کرٕنۍ کینٛہہ۔ أمِس بیٚنہِ ہُنٛد ونُن چھُ، یہِ چھُ مےٚ بلیک میل کران، ژٕ دِ سا مےٚ پونٛسہٕ، اگر نَے پونٛسہٕ دِکھ، بہٕ ترٛاوٕ فلٲنِس یہِ ویڈیو، بہٕ ترٛاوٕ فِستٲنِس یہِ ویڈیو، بہٕ کرٕ چانہِ کال ریکارڈنگ شیئر، ژٕ ہٮ۪ککھ نہٕ گرِ نٮ۪بر نیرِتھ، نٮ۪بر تہِ ہٮ۪ککھ نہٕ گرِ نیٖرِتھ کینٛہہ۔ اَمہِ پتہٕ چھُسو بہٕ تۄہے کران سوال، اَمہِ پتہٕ یہِ بیٚنہِ کرِ تہٕ کرِ کیٛاہ؟ اَمہِ پتہٕ یہِ بیٚنہِ گژھان ڈپریشنُک شِکار۔ اچانک أمِس گژھان ییٖژاہ ٹینشن، أمِس گژھان ہارٹ اٹیک، یا کھیٚیہِ یہِ زہر، کرِ خودکشی تہٕ ژھٕنان أکِس انجان لڑکہٕ سٕنٛدِ خٲطرٕ پننِس مٲلِس ماجہِ واو۔ یہِ کُس دیٖن؟ یہِ کُس مذہب؟ کٲنٛسہِ نتہٕ کٲنٛسہِ چھِ اتھ پٮ۪ٹھ کتھ کرٕنۍ۔ وۄنۍ دٔپِو تُہۍ، ژےٚ کیٛاہ چھُے اتھ سۭتۍ؟ مگر میانہِ ویڈیو بناونُک مقصد چھُ یی، یہِ أمِس بیٚنہِ سۭتۍ آو پیش، یہِ گژھِ نہٕ کٲنٛسہِ بیٚیہِ أکِس بیٚنہِ سۭتۍ پیش یُن کِہیٖنۍ۔ مُمکِن چھِ اگر 100 منٛز 5% کٲنٛسہِ کتھ سمجھ یی تہٕ سۄ ہیٚیہِ یِمو کامیو نِش دوٗر۔ امہِ منٛز چھُنہٕ نیران کِہیٖنۍ۔ اکثر اگر کٲنٛسہِ تہِ نوجوانس پرٛژھو، ژٕ کیٛازِ نشہٕ کران، ژٕ کیٛازِ شراب چٮ۪وان، ژٕ کیٛازِ یِم حرکات ونان؟ مین پوینٹ چھُ أمۍ سُنٛد آسان، دپان، مےٚ ٲس فلٲنۍ کورِ سۭتۍ رِلیشن چلان، تٔمۍ دیُت مےٚ دھوکہٕ۔ کٲنٛسہِ کورِ ووٚنُو، ژےٚ کیٛازِ ڈپریشنُک شِکار، ژےٚ کیٛازِ یِم مسٲیِل پیش یِوان؟ دپان، مےٚ ٲس أکِس نامحرمس سۭتۍ رِلیشن، تٔمۍ کوٚر یِتھ کٔنۍ، یِتھ کٔنۍ مےٚ سۭتۍ، نہ روٗدُس بہٕ گرِکٮ۪ن ہٕنٛز، نہ روٗزُس بہٕ کُنہِ لایق۔ رِلیشن چھُ سُہ اکھ چیٖز، یہِ چھُ سُہ زہر یُس اِنسانس أنٛدرٕ کِنی پٕژٕ پرُن چھُ کران۔ یہِ چھُ سۄ دگ یُس نہٕ اِنسان پتہٕ کٲنٛسہِ بٲیِتھ تہِ چھُ ہٮ۪کان کِہیٖنۍ۔ اَمہِ پتہٕ کیٛاہ چھُ یہِ نوجوان کران کٲم؟ یہِ چھُ أمِس بلیک میل کران۔ دَپان چھُس، چٲنۍ ویٖڈیو چھِ مےٚ نِش، چٲنۍ کال رِکاڈِنٛگ چھِ مےٚ نِش۔ اگر نہٕ ژٕ مےٚ سۭتۍ غلط کَرَکھ، بہٕ ترٛاوٕ سارنٕے۔ یہِ بیٚنہِ چھِ آسان اَمہِ پَتہٕ مجبوٗر۔ خصوٗصاً چھُس بیٚیہِ وَنان، تِمَن بیٚنٮ۪ن چھُس گُزٲرِش کَران، یِم تہِ اَتھ منٛز مُلوث چھِ۔ یہِ چھُنہٕ کِہیٖنۍ، آل اوٚوَر، یُتھُے تُہۍ لاسٹَس وٲتِو، آل اوٚوَر چھُ اِنسان وٕچھان پانَے، بہٕ اوسُس اَنہِ گٔٹِس منٛز۔ بہٕ کَمَن چیٖزَن پَتہٕ پَتہٕ اوسُس پَکان تہٕ مےٚ کَمَن چیٖزَن پَتہٕ کٔر پَنٕنۍ زِندگی خراب۔ تَوَے پیوٚو مےٚ یہِ ویٖڈیو بَناوُن، کیٛازِ یہِ واقعہ گژھِ نہٕ بیٚیہِ کٲنٛسہِ بیٚنہِ سۭتۍ پیش یُن کِہیٖنۍ۔ یا کانٛہہ نوجوان چھُ آسان رِلیشنَس منٛز، اَمہِ پَتہٕ یۄس أمِس گرل فرٛٮ۪نٛڈ چھِ آسان، وۄنۍ وَنہٕ بہٕ کٲشرٮ۪نٕے الفاظن منٛز، چھُنہٕ اِنسان یَژھان سوشل میٖڈیاہَس پٮ۪ٹھ یِمَن ٹاپِکَن پٮ۪ٹھ کَتھ کَرٕنۍ، مگر مجبوٗر چھُ اِنسان، یہِ چھُ اِنسان سُنٛد فرض۔ اَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ اَمہِ پَتہٕ چھُ یہِ نوجوان أمِس تِم تِم شرٲیِط تھاوان، اگر نہٕ یہِ کَرَکھ مےٚ سۭتۍ، بہٕ کَرٕ تیٚلہِ یِتھ کٔنۍ۔ اَمہِ پَتہٕ چھِ یہِ بیٚنہِ مجبوٗر، دَپان چھُ، ژٕ کَر مےٚ سۭتۍ غلط، نَتہٕ ترٛاوٕ بہٕ چٲنۍ یِم سِر ٲسۍ اَسہِ پانہٕ ؤنۍ، بہٕ ہاوٕ یِم سارنٕے۔ اَمہِ پَتہٕ چھِ یہِ بیٚنہِ گژھان مجبوٗر۔ تُہی ؤنِو، اَمہِ پَتہٕ یہِ کَرِ تہٕ یہِ کوٚت گژھِ تہٕ یہِ کٔمِس وَنہِ؟ تَوَے چھُسو خصوٗصاً بیٚنٮ۪ن کَران گُزٲرِش، قیامت چھِ مٲلِس ماجہِ گژھان۔ مٲلِس چھِ یِتھ کٔنۍ تہِ وَنان، ژٕ چھُکھ کورِ مول، ژٕ تھٲیزِ کٲر بۄن کُن۔ زٕہٕنۍ گژھن نہٕ تِم حرکات کَرنہِ، ییٚمہِ سۭتۍ مٲلِس ماجہِ کَلہٕ پیٚیہِ جُکاوُن، ییٚمہِ سۭتۍ تُہُنٛد مول ہیٚکہِ نہٕ بازرَس منٛز کَلہٕ تھوٚد تُلِتھ پٔکِتھ کِہیٖنۍ۔ یہِ چھُ اَکھ اَنجان لٔڑکہٕ، نہ چھُ أمِس دَگہِ ہُنٛد تہٕ نہ رَگہِ ہُنٛد، مگر یہِ گژھِ مٲلِس ماجہِ پرٛژھُن، أمۍ کِتھ کٔنۍ چھَکھ ژٕ آسان لۄکچارٕ پٮ۪ٹھ واتنٲومٕژ جوٲنی تام؟ یا کانٛہہ نوجوان یۄس أمِس گرل فرٛٮ۪نٛڈ چھِ آسان، یہِ چھُ أمِس فون دِوان۔ اَمہِ پَتہٕ کیٛاہ یہِ بیٚنہِ کَران کٲم؟ أمِس یہِ چلاوان 2-3 ؤرِیَن گَرِکٮ۪ن منٛز فون تہِ، فون تھاوان چارجَس تہِ۔ أمِس لٔڑکَس سۭتۍ تہِ کَران اَصٕل پٲٹھۍ کَتھ، نایٹَس تہِ کَران أمِس سۭتۍ اَصٕل پٲٹھۍ کَتھ۔ أمِس آسان گَرِ 10-12 بٲژ، 10-12 بٲژَن منٛز چھِنہٕ پَیی آسان کٲنٛسہِ سٲنۍ کوٗر کَم کار چھِ کَران نٮ۪صٕف رٲژ۔ یہِ چھےٚ رِلیشنَس منٛز مُبتلا۔ وۄنۍ چھُس بہٕ تِمَن نوجوانَن گُزٲرِش کَران، ییٚمِس لٔڑکی یوٗتاہ دٮ۪ماغ چھُ، مےٚ کِتھ کٔنۍ چھِ 10 بٲژَن کَژ تٮ۪مبَر ژھٕنٕنۍ؟ مےٚ کِتھ کٔنۍ چھُ پَکُن یُتھ نہٕ یِمَن سَمجھ یی سٲنۍ کوٗر کَران کیٛاہ چھِ؟ یۄس 10 بٲژَن کَژ تٮ۪مبَر ژھٕنہِ، ژٕ کُس چھُکھ تیوٗتاہ یہِ ہیٚکی ژےٚ تہِ أنٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ نَژوِتھ؟ ییٚمۍ 10 بٲژَن کَژ تٮ۪مبَر ژھٕنہِ، ییٚمۍ 2-3 ؤرِیَن گَرِکٮ۪ن پَیی تھوٚو نہٕ بہٕ کَم کَم کار چھُس کَران۔ أمِس نِش کُس مسلہٕ چھُ اَکھ عام لٔڑکہٕ گِرفتار کَرُن؟ لٔڑکَے ییٚتہِ نہٕ کینٛہہ، واریاہ کورِ چھِ تِم تہِ، واریاہ بیٚنہِ چھِ تِم تہِ۔ یِم لٔڑکَسٕے چھِ پھساوان، گۄڈٕ چھِس نِکہٕچ لالٕچ دِوان، بہٕ کَرٕ ژےٚ سۭتۍ یہِ۔ کینٛژھا أمِس بِچارَس آسان چھُ، تہِ نِوان لوٗٹِتھ، پَتہٕ أمۍ سٕنٛز أکِس نوجوان سٕنٛز زِندگی کَران برباد۔ أکِس مٲلِس ماجہِ واو ژھٕنان، یِہوٚے نوجوان یا گژھِ یہِ وَتہِ پٮ۪ٹھ ایٚکسِڈٮ۪نٛٹ ذٔریعہٕ اَڑٕ ژھُٹھ بِچارٕ کُنہِ جایہِ، یا اگر موٚزوٗر پیش آسہِ، یا یہِ ؤسِتھ کَمہِ سۭتۍ؟ اَمے پریشٲنی سۭتۍ۔ لہذا چھُس تمام بیٚنٮ۪ن باین گُزٲرِش، بہٕ چھُس نہٕ کانٛہہ، بہٕ دَپہٕ بہٕ چھُس دۄدَس منٛز چھٔلِتھ، یا مےٚ آسہِ نہٕ کانٛہہ غلطی گٔمٕژ۔ بہٕ چھُس بار بار پرٛٮ۪تھ أکِس ویٖڈیووَس منٛز وَنان، کانٛہہ غلطی چھِ آسان سۄ، ییٚمہِ سۭتۍ اِنسان ہیٚچھان چھُ، مگر کانٛہہ غلطی چھِ سۄ آسان، ییٚمہِ سۭتۍ اِنسان سٕنٛز زِندگی ہیٚکہِ وُجارٕ گٔژھِتھ۔ لہذا کانٛہہ تہِ قدم تُلنہٕ برونٛٹھ گژھِ ہَتہِ لَٹہِ سونٛچُن، بہٕ کَران کیٛاہ چھُس؟ مےٚ اگر کَتھ کٔر، خبر اَمہِ کَتھِ سۭتۍ ما واتہِ کٲنٛسہِ تکلیٖف۔ تَوَے وَنان، سننے والوں کا کچھ نہیں جاتا، کہنے والوں کا کچھ نہیں جاتا، سہنے والے کمال کر جاتے ہیں۔ اکثر چھِ وٕچھان 6 ؤرین رِلیشن، 8 ؤرین رِلیشن، لاسٹس کیٛاہ؟ لاسٹس چھُ برٛیک اپ۔ زٕہٕنۍ گژھن نہٕ تِم حرکات کرٕنۍ۔ ایسے مت بنو کہ کوئی آپ کو بلاک کرے، خود کو اس قابل بناؤ لوگ بلاک نہیں، سرچ کریں۔ اور سب زنا کی تلاش میں، لیکن نکاح کوئی نہیں کر رہا۔ خانٛدر چھُ ہُتھ پٲٹھۍ تہِ کرُن تہٕ یِتھ پٲٹھۍ تہِ۔ وۄنۍ اگر اکھ آسان کہِ ہتہٕ منٛز 99% دۄن چھِ پتہٕ کامیاب گژھان، یِمن رِلیشن چھِ آسان، پتہٕ کیٛاہ گژھان خانٛدر کٔرِتھ، ییٚلہِ دۄشوٕنی پتہٕ حقیٖقت چھِ اکھ أکۍ سٕنٛز پتہ لگان۔ ہُہ تہِ دپان پتہٕ، مےٚ کیٛازِ چھُ کوٚرمُت ییٚمِس سۭتۍ، یہِ لڑکی تہِ ونان، مےٚ کیٛازِ چھُ کوٚرمُت ییٚمِس سۭتۍ۔ محبت اندھی ہوتی ہے، اس میں سے کچھ نہیں نکلتا ہے۔ لاسٹ میں جب انسان دیکھتا ہے، تباہی اور بربادی کے سوا انسان کے ہاتھ میں کچھ نہیں ہوتا۔ پتہٕ چھُ انسان دپان، کاش مےٚ نے کریومتُے آسہِ ہا، مےٚ نے یِم حرکات آسہٕ ہن نہٕ کرِمٕژ کِہیٖنۍ، مےٚ پیٚہن نہٕ آز یِم دۄہ وٕچھِنۍ کِہیٖنۍ۔ انسان چھُ پتہٕ زِندٕ لاش بنان۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اللہ تعالیٰ ہن دیُتمُت اِنسانَس دِل۔ ییٚلہِ یِہوٚے پھٕٹہِ، پَتہٕ چھُنہٕ اِنسانَس کُنے چیٖزُک طمع روزان کِہیٖنۍ۔ بہٕ چھُس اَکہِ لَٹہِ گُزٲرِش کران، بیٚیہِ اگر کٲنٛسہِ تہِ بیٚنہِ بٲیِس میٛانیو یِمو کَتھو سۭتۍ تکلیٖف آسہِ ووتمُت، تَمہِ خٲطرٕ دیٖزیو مےٚ معٲفی۔ میٛانہِ طرفہٕ چھِ لۄکٕٹ اَکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے تھٲینو اللہ تعالیٰ پنٛنِس حفظ و امانَس منٛز۔ بیٚیہِ تھٲیِن پرٛٮ۪تھ أکِس بیٚنہِ پنٛنِس حفظ و امانَس، خصوٗصاً کٔرۍزیو دُعا تِمَن بیٚنٮ۪ن ہِنٛدِ خٲطرٕ یِم بے اولاد چھِ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ اولادِ صالحہ عطا۔ اللہ حافظ۔